السلام علیکم۔ وعلیکم۔ کیٛاہ دٔلیٖلہ چھو گوٚبرا، تۄہہِ چھُو ییٚتہِ ہنگامہٕ؟ السلام علیکم۔ وعلیکم گوٚبُر۔ ؤلِو أسۍ تَرو اَپور، أسۍ کَرو اَپارِ کِنۍ کَتھ۔ اَپارِ چھا کَتھ؟ ابھی مزہ آئے گا نا بھیڑو۔ سلام۔ راوَل صٲب، کٔرِو یِکُن، راوَل صٲب، یِکُن کٔرِو۔ السلام علیکم گوٚبُر، ٹھیٖک چھِوا؟ اے، راوَل صٲب۔ چھُر تہِ جگہ ٹھیٖکٕے لگیے۔ کیٛاہ دٔلیٖل چھو؟ وۄنۍ پوٚر مۄہنیو دیُتمُت تکلیٖف، کیٛاہ دٔلیٖل چھو؟ نہ حظ، یِمو ہوٚرنو مےٚ أتھۍ گولا دِنۍ ہیٚرٕ۔ مطلب، کیٛاہ دٔلیٖل چھِ گوٚبرا؟ گوٚبُر، گوٚبُر، یہِ پَزِ نہٕ کَرُن، یہِ پَزِ نہٕ کَرُن۔ نہ حظ، بوز، تۄہہِ چھُو پانہٕ ؤنۍ اورٕ یورٕ گژھان۔ دٔلیٖل یۄس أمِس کورِ مۄہنِوِس مول۔ آ، بہٕ چھُس أمِس مول۔ اگر أسۍ ژٕ مول اوسُکھ، ژےٚ بَنی نا سمجھاوٕنۍ یہِ کوٗر؟ چھُنہ ترٛوٹ ژوٚلمُت أمِس۔ گوٚبرا، گوٚبرا، تَل سا، یہِ نہ، یہِ پَزِ نہٕ کَرُن، لَگہِ ہا ترٛوٹ ژَن۔ نہ، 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 یہِ پَزِ نہٕ کَرُن، گوٚبُر۔ یَپٲرۍ گوٚبُر، گوٚبُر۔ تُہۍ چھِو أمِس ترٛوٹ ژانان۔ نہ حظ، مےٚ چھِ أمۍ سٕے منٛز زُبہٕ لگان، مےٚ چھُ گوٚبُر میون، کیٛاہ فٲصلہٕ گوٚوُ تۄہہِ وۄنۍ؟ فٲصلہٕ؟ فٲصلہٕ چھُ، یہِ چھُ أمِس بوے ترٛوٹ ژانان، یِم چھِ أمِس مورِ کھالمٕتۍ شانن۔ یہِ چھُ أمِس لاگان۔ ہسا، ژےٚ چھُتھ أمِس ووٚنمُت نہ حظ۔ گوٚبرا۔ یہِ چھُ مےٚ چوب دِوان دۄہے۔ ژٕ وَن سا مےٚ اَکھ کَتھ گوٚبرٕ۔ ژٕ زَن ہا لایان۔ باسان مےٚ آسہِ أمِس پٮ۪ٹھ اَتھٕ تُلُن۔ مےٚ چھُ أمۍ سُنٛد تیوٗت محبت، تیوٗت محبت۔ وٕچھ حظ۔ آز أنٛدرٕ کِنی ہاوو۔ مےٚ سا، کیٛاہ آسہِ؟ آز چھُ دِلَس منٛز۔ صٲب، ییٚلہِ مےٚ تُہۍ بروسہٕ دِیِو، تیٚلہِ ترٛاوَن بہٕ پَنٕنۍ کوٗر، نَتہٕ ترٛاوَن نہٕ بہٕ کوٗر پَنٕنۍ کینٛہہ۔ کیٛاہ سا گوٚبرا چھُکھ وَنان ژٕ؟ نہ حظ، یہِ تُہۍ فٲصلہٕ کٔرِو حظ۔ اگر بارِ دُبارٕ أمِس سۭتۍ بیٚیہِ جھگڑٕ کوٚرُتھ، یہِ تۄہہِ سزا یژھِو، تہِ دِیِو تُہۍ حظ۔ ییٚلہِ پَتہٕ دَپٮ۪کھ تَمہِ گرِ گوٚبرٕ، یہِ کیٛاہ کوٚر مےٚ خانَس سۭتۍ تَمی ساتہٕ؟ یہِ چھُ کانٛہہ منظوٗر کران؟ اہن حظ، مےٚ گوٚو گرٕ خراب، مےٚ چھُ نیٚچوٗ حظ گرِ، سُہ تہِ گوٚو خراب بِچار، سُہ گژھِ ہے ٹیوٗشن، اورٕ تٔمِس چھا صُبحٲے وۄتھان بِچار۔ گوٚبُر، اگر نہٕ ژٕ خانٛدارنہِ پننہِ لایق، یہِ ما یِیہِ مالِیُن ژےٚ؟ نہ حظ، وَنُس أمِس چھِ اکھ چیٖز حظ پرٛابلِم، یہِ چھُ، بہٕ چھُس تران یپور، یہِ چھُ آسان خٲلی فون کران۔ آ، یہِ وَنان اَپُز۔ اَپُز چھا وَنان یہِ؟ نہ حظ، با خۄدا حظ آسان فون کران، نہ حظ، أمِس چھِ ژےٚ کَتہِ چھے پَے یہِ چھِ آسان؟ مےٚ رٔٹ یہِ ترٛیٚیہِ لَٹہِ حظ، ترٛیٚیہِ لَٹہِ پنٛنیو أچھو، یِمو أچھو رٔٹٕم، یِمو أچھو۔ أمۍ سوزٕے قسم تٔمۍ سٕنٛدِ۔ پوٚز چھا حفیظ گوٚنۍ وَنان، لَگہِ یہی بَلاے حفیظ گوٚنۍ۔ یہِ چھِ اَپُز وَنان واتُک۔ ترٛیٚیہِ لَٹہِ، ترٛیٚیہِ لَٹہِ رٔٹٕم، ترٛیٚیہِ لَٹہِ۔ تَل ژٕ اَکھ مِنَٹ کَر لٔڑکہٕ کھوٚم۔ أکِس مِنٹَس کَر صبر۔ وَن گوٚبرا، یہِ چھِ ییٚتہِ کورِ ہن۔ آ، یہِ چھِ مےٚ کوٗر۔ اَمہِ پَتہٕ چھےٚ بیٛاکھ کورِ ہن وارٕ کارٕ۔ بِلکُل، بِلکُل صحیح۔ پَگاہ یِن تٔمِس تہِ اَتہِ یِہوٚے پَنہٕ۔ یہِ چھُنہ لایان أمِس، یہِ ما یی یِتھ پٲٹھۍ نَتہٕ ژٔلِتھ۔ تُہۍ چھِو أمِس لایان؟ نہ حظ، أمۍ سٕنٛزرٕے نہ حظ زانٛہہ۔ اَتھٕ نہ حظ تُلمُت، یہِ حظ فون کران۔ بہٕ گوٚبرٕ، بہٕ چھُس بُڈٕ مٲلۍ، بہٕ تھوٚکُس۔ یہِ چھُ أمِس لایان، اَوَے چھُ یِوان ژٔلِتھ، نَتہٕ یی نہٕ یہِ ژٔلِتھ کینٛہہ۔ وٕچھے؟ آ۔ گبرو، یہِ گوٚو وارِ دوار بہٕ ووزے۔ نہ حظ۔ أمِس لویُک۔ نہ حظ، گوٚو مےٚ کوٗتاہ ژٔلۍ دان میٛانہِ پونٛسہٕ۔ مۄہنیو ٲسۍتھٕے۔ یہِ گوٚو چلو، وۄنۍ گوٚو وۄنۍ أزکی پٮ۪ٹھ تۄہہِ سۭتۍ وعدٕ۔ بہٕ سوزن یہِ وٕنکٮ۪س۔ اچھا۔ یہِ گژھِ نہٕ أمِس لایُن۔ یہِ گوٚو ٹھیٖک۔ آ۔ ییٚلہِ بارِ دُبارٕ یہِ بوزہو بہٕ۔ یہِ دِمہٕ أتھۍ چوب۔ نہ سا گوٚبرا، کٔمۍ دِتۍ چوب؟ ییٚمۍ حظ ہیٚہَر بابن۔ ہسا؟ اتھ حظ چھُس بہٕ معٲفی منٛگان، مےٚ نہ حظ گوٚو کورِ ہُنٛد برداش، کورِ ہُنٛد نہ حظ گوٚو برداش کینٛہہ۔ یہِ ہسا یہِ زامتٕرٕے ژےٚ پوزار دِوان۔ نہ حظ، برداش گوٚو نہٕ کینٛہہ کورِ ہُنٛد، مےٚ دوٚپ أمۍ چھُ أمِس کورِ یہِ بوزہو۔ ییٚمۍ ہاے مےٚ سا چھُ مورِ کٔڑِتھ۔ مےٚ سا بِہِو تام۔ نہ حظ، اَسہِ حظ چھُ گرِ، گرِ گوٚو ژیر۔ اچھا، نیٖرِو گٔژھِو۔ نہ، مےٚ چھُ خراب۔ نہ، سۄ چھِ یہِ۔ گوٚبُر نٮ۪ماز پَرٕنۍ، مےٚ گوٚوُے ژیر۔ وۄنۍ لگے رۄبَس حوالہٕ۔ یہِ کوٚر اَسہِ ٹیوٗشن پٮ۪ٹھ پَکان، ژٕ کر کٲم، ژٕ کَڑ پَلو نٮ۪بر۔ نہ، لاگے کُنے کامہِ آسہٕ۔ اَدٕ ژٕ کیٛاہ کَر نیران مےٚ تیٚلہِ یور؟ بہٕ لاگے نہٕ کُنے کامہِ آسہٕ۔ کیٛازِ؟ نہ۔ وۄتھ لاگے ؤنِتھ۔ کِہیٖنۍ نہٕ۔ وۄتھ کانٛہہ چھُ مےٚ لاگے نہٕ کُنے کامہِ۔ بہٕ لاگے ؤنِتھ ژےٚ، وۄتھ۔ بہٕ لاگے وۄتھ أکِس کامہِ اَتھ۔ کیٛازِ؟ یہِ چھُ ہوٗن، ژےٚ منٛدچھٲوتھَس بہٕ۔ کیٛازِ لَگی؟ ژےٚ منٛدچھٲوتھَس بہٕ، وۄنۍ کیٛاہ مےٚ منٛز ژٕ؟ وٕچھ، ژٕ چھَکھ نہٕ آسان فون کران، یہِ شرارت چھَم نہ کھسان۔ ژےٚ منٛدچھٲوتھَس۔ وۄتھ وۄنۍ لَگی وۄنۍ، یہِ آسہِ پَکان وۄنۍ یِتھ پٲٹھۍ۔ تٔمۍ چھُے کالہٕ تیوٗت وَدُن ہیوٚتمُت کالہٕ پٮ۪ٹھ کِہیٖنۍ۔ کِہیٖنۍ لَگٮ۪کھ نہ۔ تیٚلہِ رَنہٕ بہٕ پانَے۔ بیٚہہ ژٕ، بٕے تھاو رٔنِتھ، ہا؟ تُل کر ژٕ لَگی آرام۔ کر آرام، یُتھ نہٕ ژَلٮ۪کھ بیٚیہِ۔ تُل بہٕ لَگہٕ۔ ژٕ وٕچھ أمِس زنانہِ کوٗتاہ چھُس بہٕ کران یارٕ، تیٚلہِ تہِ چھَنہٕ یہِ مُجرٲے اَنان۔ اَسہِ ٲس پانَے احساس، پیٚیہِ پانَے پایَس ٲخٕر کار تہٕ تَرٮ۪س سَمٕجھ یہِ خاندار کوتاہ رُت چھُ مےٚ سۭتۍ کران، یہِ کۭتیٛاہ رٕتۍ پٲٹھۍ چھُ مےٚ سۭتۍ پیش یِوان۔ جلدی ترٮ۪س سمجھ، اتھ لگہِ نہٕ زیادٕ وقت کینٛہہ، کم وقت لگہِ۔ وٕچھ خاندار کیٛاہ چھُ مےٚ کران وارٕ۔ بہٕ چھَس دَپان، یُتھ خاندار تہِ بَنہِ کٲنٛسہِ، بہٕ چھَس اَکھ ییٖژاہ غلط۔ تیٚلہِ تہِ وٕچھ کیٛاہ چھُ مےٚ کران یہِ پَنُن خاندار۔ چھُ مےٚ پانَس صلح، بہٕ ہٮ۪مہٕ أمِس معٲفی۔ بہٕ ہٮ۪مہٕ أمِس معٲفی، بہٕ دَپَس مےٚ گٔے غلطی۔ پَنُن گَرٕ گژھِ خراب بٔلۍ۔ لُکَن ہٕنٛزن کَتھَن منٛز یِتھ کیٛاہ چھُ گژھان یَتھ گَرَس۔ تَو وۄتھ تہٕ بہٕ وَنہٕ پانَے، وۄتھ گاڈٕ چھِ تُلمٕژ سٲرسٕے تُلِتھ، وۄتھ۔ ہے، بیٚیہِ اَپارِ وۄنۍ توٚتتھٕے اَنہٕ ہاے۔ وۄتھ پانَے۔ وۄنۍ توٚتتھٕے اَنہٕ ہاے۔ وۄتھ گاڈٕ أنۍ مےٚ سٲرسٕے تُلِتھ، وۄتھ۔ وۄنۍ اَنہٕ ہاے توٚتتھٕے۔ گاڈٕ چھِ أنۍ مےٚ سٲرسٕے تُلِتھ ییٚتہِ۔ السلام علیکم تمام دوستن بیٚنٮ۪ن چھُس بہٕ گُزٲرِش کران، یِتھَے کٲٹھۍ کٔرِو تُہۍ سٲنۍ چینل فالو، سبسکرایب۔ سٲنۍ چینل چھِ واریاہ برونٛٹھ پکان، ییٚلہِ تُہُنٛد سپورٹ آسہِ، تیٚلہِ پکو أسۍ واریاہ برونٛٹھ۔ تیٚلہِ پکو أسۍ واریاہ برونٛٹھ۔ تہٕ بیٚیہِ تۄہہِ چھو پتہ، ٲخٕر کار تہٕ مۄٹے وۄنۍ ہیٚکہِ۔ مگر سبسکرایب، ییٚلہِ نہٕ تۄہہِ مٔشِتھ گژھِوٕ، سبسکرایب کٔرۍزیو ضروٗر۔ وۄنۍ یِن نٔے نٔے ویٖڈیو انشاءاللہ الرحمن، ییٚتہِ پٮ۪ٹھ یِن نٔے نٔے ویٖڈیو۔ ضروٗر کٔرۍزیو سٲنۍ چینل سبسکرایب، ضروٗر، ضروٗر تہٕ ضروٗر۔ رمضانہ، رمضانہ، شکل، رمضانہ۔ ہے، مےٚ ہیوٗ کَتی بَنی یَتَے، ژھانٛڈِ۔ گامٕکۍ ڈَلَس تہِ اگر ژھانٛڈکھ، تیٚلہِ تہِ بَنی نہٕ مےٚ ہیوٗ۔ گامٕکۍ ڈَلَس تہِ یوٚدوَے ژھانٛڈکھ، توٚدوَے بَنی نہٕ۔ بہٕ لَگَے ؤنِتھ۔ نیٚچوٗ چھُے پَکان اورٕ، وٕچھ ژٕ کیٛاہ وَنی۔